بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. سوري جماعة بآواز بلند شوق سان محبت سان درود نستر بحضوری سرور کائنات اللہ صلی علی سیدنا محمد وعلا سیدنا محمد وصحبه سیدنا محمد مبارک وسلم علیه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليهم. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا نورا من نور الله. وعلى آلك وصحابك يا شفيعنا يوم الجزاء. Thank you.
zamanas bajar raat to yat jahanas zamanas bajar Asmanas khuryo hazar asire Asmanas khuryo hazar asire Tarkanmas Ayam Mahitaba Zabar Tarkanmas Nanyo Azar Gam Shair Yisabir Icha Mujrahas Allah Gam Shair Yisabir Icha Shamsu Kamar Asim Ibtizaras Se Shamsu Kamar Asim Janiyin Chi Marhaba Janiyin Chi Agar سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين اللهم لك الحمد كما آمين اللهم صل وسلم على سيدنا ومولانا محمد وعلى آله وأصحابه كما آمنت آمين يا الله صل وسلم محمد آمين يا الله جمع قسم چانی توفیق سے یہ بناونا اسانی کنت بالخصوص یہ دار کچھ بستی کنت بائیسی ہدایت آمین بائیسی مغفرت بائیسی عفو آمین Os bozos, os samujos,
بذكرت عمل قرنك الطويل. اللهم امين. Dallas yet to me as much as Tazim was Army. As Tazim was Yarn Army. As Nizim was Army. Yen Bada Stulak as Tulzim was Yarn Army. Osolla Lava Tada about Tayyip. الحمد والصلاة والقدر زبن احتشام بزرگو نوجوان ساتھیو محترم بھائیو پرت غریب پر شو رستی داڑوں پر کیوں بزرگو خصوص جوان اور ایک اور ڈرے دیتے منعقد کرمت یہ پروگرام ان عنوان شو مجلس میلاد النبی صلی اللہ علیہ وسلم سب لوگ اللہ رب العزت سے بارگاہ مقدس کو دعا بری تعالی کی اجتماع منعقد کرن یہ کر قبول آمین اور یہ اجتماعات بہتری شان دیو ہر ساتھ منعقد کرن توفیق آمین واریا مجالس شدیم یہ جامع شریف اسمت منعقد سبزمت سے میں عجزس میں نالائکس تہی دعوت کروت بسبس بارہا حضر آز تے آئے ایسے دعوت کرنا آز تے سبس حضر یوسف ایسے بیان کرنا کرنا موضوع چھو منتخب آمد کرنا تم عنوان چھو صحبت کیا صحبت چونکہ ثبوت پیٹ وہ تقریباً مجلس مز مختلف علماء کرام نے خطابات سماعت کرا انسان شد بشر ذہنی تھکاوٹ آشتہی یس محسوس جس کرام تم بھی بدل گرم تشواری زیاد وقت تشواری زیاد یہ جس ماحول اسمز کات سمجھی کات سمجھاوی جامی سہل یہ لکات سمجھی کات سمجھاو نہیں اور ریزلٹ نہیں زیرو اس لیے جس پر گلز بینڈت پہستار نہیں اس خدمت اسمز عرض کرا تو ایک دیوں یا تو ایک اس گھنٹس ہمت
Allah Rabbul İzzet Kerim madad ve aciz dikkat Allah Teala sizi tevfik sit himmet Allah Rabbul İzzet Kerim madad iş karo samjhao koşish to ek dil sari samjhane koshish inshaallah zikatish ahkanchi san kalam karnas rasukai lutufiyam yet ganatas sopuriyam bas بیاکنش لطف یہ یا نہیں مگر کافی سمجھ شتائی منا کافی سمجھ نشوانے سمجھ کات کیا ہی سمجھ کات ہی سمجھ پڑھ کے تاپے عمل دویم کتھے کس چھ بہتر ہے دویم کتھے دویم کتھے دویم کتھے دویم کتھے گنٹ سکون چھا بہتر گر عمر ہوں سکون عمر ہوں سکون دنیا سکون وہ گنت چھا بہتر گر آخرت چھ کامیابی شروع ہو جائے آخرت چھ کامیابی ہے خطر چھ کا سمجھی الترغیب و ترہیب حافظ منظری سے احادیث میں اس کتاب احمد شعش فرمود حدیث پاک حدیث پاک مفہوم شو یوس شکل مسجد منز گچی نیت آشد پر مرچ دین شکاہ کا یا بحچ ناون آتی کام دینی چھتا کا تمیس شو میلان پرار پر اکی حجب سوار سری کروی نیت اس پچھو بی ہچناو اس ہچناو سانے بزرگو سانے بھائیو موضوع عنوان صحبت مرحبا کیا صحبت اللہ تعالیٰ بنو اک انسان بن عبادت بسم اللہ الرحمن الرحیم وما خلقت الجن والانس عبادت الراجب بھائی کے حضرت اللہ جل شان
سيدنا عبد الله بن عباس رضي الله تعالى ان فرماوانت آئی مبارکہ اس تفسیر آئی لیعرفون جننت انسان دین تخلیق مقصد چوار صبح یمن جننت یمن انسان گچ گلی اللہ تعالیٰ اللہ تعالیٰ سنز معرفت پہچان یہ جنن انسان ہند تخلیق مقصد آدم علیہ السلام تا صبح قیامت ہندی انسان آئی یا وکلش یمن تمام انسانن سچو عالم ارواح سمز یینن ارواح سمز کلام کرمت ذات پاک حضرت اللہ جلشان اللہ رب العزت فرمو علستو بربکم کس فرمو اگر نہ تو کافی سمجھ میون دل گشتان یقینی طور گشتان میں تگن سمجھا بھی اگر تیکن سمجھنی کوشش اللہ تعالی دیو تر انشاءاللہ سمجھنی انشاءاللہ کمن فرمو اللہ تعالی تمام ارواح تت مز سن ارواح تھی اقرار گو کل کائنات کیوں ارواح قربان خدای اس معاہد کرو خدای اس عہد کرو خدای اس کیلے اس دنیا اس منز گسو اس مشراو لیکن اس مانو ہم تک ضرورت عالم ارواح اسمز اللہ رب العزت عشق فرمو کلام آت مزدیک اللہ تعالی ہم انسان سزعز مرحبا کت زعز تو یہ بکی کلام سویت سویت سمجھن سویت بوشش کت زعز زعز موضوع عنوان کیا صحابت آخ عزت بخوش کائنات خدای انسان اس کلام کرن نمیسن اللہ کیا کرن کلام ہم کلمی ہم شرب بخوش نس آل شیاد کنس مختصر وقت شو جواب دیو یاد چھا کنس ناس سواد یاد مگر قرآن سورۃ الاعراف گوا اللہ رب العزت کلام صوفی شاعرن سچ صوبن تو سارے
یاد مرد سمجھن شکایت بدکار بانو خدرا خدرا تاون چھ دنیا یور چھیا کھوچن یاد رود انسان سی چھن دیار چھن دیار در دیار مال دیار اولاد دیار دنیا دیار مشت کیا گوس سوب عہد ارستس کن اشار کران سوری یار مگر سواد عزت بخش خدائے ہم کلامی بیاہ عزت مفسرین فرمان کلمہ عیانا یم ساتھ کائنات خدائن امس انسان سنس روحس بوزنائی بائیت روح دیوس سی تمام اروائی جمع ہرمان سات خدائن اروان سلام کور تم سات مزس کہیں ورد کا حجاب تھون بلا حجاب زعزاز اک ہم کلمی ہن عزتوں سے ملے انسانس نعمت سبحان اللہ موضوع عنوان کیا توجہ سان عزت کت بخشنس تمو دو عزتو سف کس نعمت ملے مرحبا مے کرو عہد امس برادرس کن اک سائڈ اشار نا تو مے باسان ہن مشکل یل سامعی کلام چھنا کران بی ڈیک چھ گزرے روزان بی چھ خوشی سان مبلغ سن وچھان امس چھ ہوسل بران بے شک مسرت سامعی بہان اسان اسان وچان بوزان ترتیب وار تھو یاد انسان تو جن کن خاطر بنو عبداللہ بن عباسن کیا تفسیر کر کن خطر بنو معرفت معرفت وچ کیا گو پہچان عالم ارواس منز کت اعزاز بخشنس کیا کیا ہم کلمی دیدار ہم کلمی ہند دیدار کس کس نعمت یس کائنات خدا انسان کلام کو ملو انسانس علم شوق
اگر مٔر تہِ آسہِ توتہِ دَپان شامَس خبر بوزو ہِندوستانَس منٛز کیٛاہ گوٚو مےٚ ہُرِ معلوٗمات. بے شک یہِ چھُ أمِس فِطرَتَس منٛز علمُک شوق. بُزرگ سٕنٛز کَتھ ترٛٲیِو لۄکُٹ شُر نیٖوُن أمِس دِیِو کھِلونا أنِتھ صُبحس أنۍوُس کھِلونا شام تانۍ آسٮ۪م اہن حظ کیٛازِ أمِس چھُ فِطرَتَس منٛز مےٚ ہسا گوٚژھ زیادٕ زیادٕ معلوٗمات گژھٕنۍ. یہِ چھُ یَژھان بہٕ وٕچھا اَتھ کھِلوناہَس اَندَر کیٛاہ چھُ. بے شک یہِ چھُ أمِس اِنسان سٕنٛدِس فِطرَتَس منٛز علمُک شوق. اخبار پَران اول تا ٲخٕر خبرٕ بوزان گَنٹہٕ واتان معلوٗمات ہسا گژھن ہُرۍ. یہِ چھُ أمۍ سٕنٛدِس فِطرَتَس منٛز علمُک شوق. یہِ اکھ نعمت. بیٛاکھ نعمت گٔے یُس أمِس کٲیناتٕکۍ خۄدایَن دیٖدار ہو تَمہِ سۭتۍ میلیو أمِس سوزِ رشک. بیٚیہِ کَرٕ بہٕ عرض توجہ چھُوا؟ بہٕ چھُس یَژھان تۄہہِ ٲس کَتھ ہِنٛز سَمٕجھ. کَتھٕے چھُ سورُے. تُہۍ چھِو وَنان کلام اللہ. کلام گٔے کَتھ. اللہ گوٚو اللہ. گوٚو اللہ سٕنٛز کَتھ. بے شک حدیث کیٛاہ چھُ؟ واز کیٛاہ چھُ؟ بُزرگ فرمایا تَتھ نَے اوس تہٕ تَتھ کَتہِ آیہِ بوز درویشو کیٛاہ گٔے کَتھ ساسہٕ منٛز آسہِ اَتھ کُرمایہِ لَگیو مگر کَتھ گژھِ سَمٕجھ. کُنہِ ساتہٕ چھُ کَتھ نہ سَمجھنَس پٮ۪ٹھ قتٕل تہِ گژھان. کٔرِو کٲیناتَس سٲر کانٛہہ دِل چھا محبت بَلٲو چاہے تٔمِس کَس سۭتۍ چھُ محبت. مٲلِس سۭتۍ چھُسا؟ ماجہِ سۭتۍ چھُسا؟ بیٚنہِ سۭتۍ چھُسا؟ بٲیِس سۭتۍ چھُسا؟ عیالَس سۭتۍ چھُسا؟ خانٛدارنَس سۭتۍ چھُسا؟ ہمسایَس سۭتۍ چھُسا؟ دوستَس سۭتۍ چھُسا؟ الغرض کٲیِنات کیو اِنسانو منٛز چھُنہٕ کانٛہہ اِنسان سُہ کیٚنٛہہ ییٚمۍ سُنٛد دِل محبت. پرٛٮ۪تھ کٲنٛسہِ ہِنٛدِس دِلَس منٛز کیٛاہ چھُ؟ محبت. اعزاز بخشنس ہم کلٲمی تہٕ دیٖدارُک تَمہِ سۭتۍ میلے یَس کٔژ نعمت. کیٛاہ کیٛاہ شوق.
علمُک شوق تہٕ سوزِ عشق امہِ خٲطرٕ دِتنَس زبان زبان تُہۍ چھُوا اطمینان سان تشریٖف تھٲوِتھ مطلب ییٚتہِ چھُ وٕنکیٚنَس اَسہِ ظٲہِرَس منٛز سختی گرم چھُ نا اللہ رب العزتَس منٛگو باری تعالیٰ اَسہِ بَچٲیزِ تَتہِ چہِ سختی نِش اگر أسۍ ییٚتٮ۪ن کَرو برداشت کَتھ سَمجھو تہٕ پَتہٕ کَرو اَتھ پٮ۪ٹھ عمل تٔمۍ سٕنٛدِ فضلہٕ سۭتۍ میلہِ اَسہِ ہِروٕنہِ ناوِ اَمہِ خٲطرٕ کٔژ بان دِتَس علمہٕ خٲطرٕ دِتنَس دٮ۪ماغ محبت تہٕ عشقہٕ خٲطرٕ دِتنَس دِل کٔژ بان زبان وۄنۍ چھُ یَتھ بانَس علم ضوٚرَتھ یَتھ بانَس محبت ضوٚرَتھ اَنہِ کَتہِ چھُوا ییٚتہِ خۄدایَن کوٚر اَکھ سِلسِلہٕ جٲری سُہ گوٚو آسمٲنی کِتابَن ہُنٛد آسمٲنی کِتاب گوٚو تِمن منٛز چھُ علم سُہ علم کَتھ بانَس منٛز پیٚیہِ وۄنۍ اوس دِل کِس بانَس محبت ضوٚرَتھ کٲیناتہِ خۄدایَن سوٗز اَمہِ خٲطرٕ انبیاء کَم انبیاء کِتابہٕ دِنہٕ علمٕچ نعمت انبیاء دِنہٕ عشقٕچ نعمت شاباش انبیاء دِنہٕ عشقٕچ نعمت آز ما چھُ بظٲہِر کانٛہہ نبی ما چھُ نہ قۄران چھُ اَسہِ منٛز موٗجوٗد بے شک بظٲہِر ما چھُ کانٛہہ نبی کیٛازِ ما کان محمد ابا احد من رجالكم ولكن رسول الله وخاتم النبيين آخری نبی چھُ جناب رحمت للعالمين وكل دعوى النبوة بعده فغج وهوى تاجدار كائنات قد يسنبوة دعوى كرسة جمراه بشك اور سچ نفساني خواهش بس انه خاتم الانبياء وامام الاتقياء وسيد المرسلين وحبيب رب العالمين وهو المبعوث الى عامة الجن وكافة الورى بالحق والهدى وبالنور والضياء ايش سون اكيد تاجدار انتيز تشيز تشيز علم تت محبت محبت بڑ زون محبت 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 موضوع عنوان کیا مدرسس منٛز ؤنکیٚس چھُ پوٗرٕ عالم اسلامس منٛز کۭتیاہ مدرس کۭژاہ جامعات یونیورسٹیٖز اسلٲمی یونیورسٹیٖز تُہۍ چھُوا ییٚتہِ علم کَتہِ میلہِ گوٚو سِلسِلہٕ چھُ گوٚو اَکھ بانہٕ آو بٔرِتھ وۄنۍ چھُ بیٛاکھ بانہٕ محبتُک بانہٕ کَمیُک محبت نہ حظ یہِ کَتہِ میلہِ
بطل شرك بينهم مرد حقس نشي سبحان الله وايد الصحبه تسبح قدوه صحبه عالم بري دماغ وكبان عالم بري دماغ وكبان مدرس بري دماغ وكبان مگر یس دلک بان چھو یس سوچ عشق چھو یس محبت چھو یس مدرس علمت بانس بران اک چھو بران اتون داختر اقبالن قلندر لاہورین اتون مین علام اقبالن دپن وہ شہر جسے لرزتا ہے شبستانی وجود اخ سحر گو سو سحر آفتاب چھ کھسان مگر اشن لیپ کل پہ تھود وتھان کے مسجد ہمسائے چوشار گسان کے مگر بیاخ سحر چھ سو سحر یم سٹ وجود چھ لرزان یم سٹ وجود چھ حرکت اس من زیوان اے ڈاکٹر اقبال سو وجود کم سٹ لرزے وہ سحر سے لرزتا ہے شبستان وجود بندے مومن کی اذان سے ہوتی ہے پیدا اللہ اکبر یا رسول اللہ ان خاطر چن مدرس کے ان خاطر چن منبر و خطاب کے ان خاطر چن کتاب کے ان خاطر چن عالم کے ان خاطر چھ رسم الفت سکھا گیا کوئی دل کی دنیا بسا گیا کوئی تا قیامت کسی طرح نہ بجھے آگ ایسی لگا گیا کوئی ان خاطر چھ مرد حق سن ضرورت مرد حق بہ دمو تہ قرآن ست پرو مے باسن تہ کھژو نند یہ مختصر موضوع کات آئے سمجھ تو گو اینڈ تو چھوا یہ اس کت پہ آئے وت کت بجو تاجدار کائنات کر مبوس خدائن اللہ علیہ وسلم دیو دی تھل سوگلی زدن سوار چیز سوار چیز کس چیز؟ سوار چیز سمجھتا ایمان؟ آنس هو الذي بعث في الأميين رسولا منهم يتلو عليهم آياته ويزكيهم ويعلمهم الكتاب والحكمة وإن كانوا من قبل لفي ضلال مبين آیتن یز تلاوت کس گئی امتین ہند نفس پاک کرن کس گئی کتاب ہند علم دن یمن کس گئی حکمت دن یمن کس گئی یس ون تاجدارس نش تلاوت رٹ تمس شمنان حافظ تمس شمنان قاری قرآن تمسن فیل دالت سکر قرآت یسوین قرآن علم رکی تمس شمنان مفسر تمس شمنان عالم تمسن فیل دالت یسمن حکمت رکی یعنی سنت تمشمنان محدث تمسن فیلڈ الگ اترود
پاک کرنک فیلڈ سبحان اللہ کیا پاک یہ چھ زانن وائل آگو پھیل لازم بیاگو پھیل متعدی پریشان کیسے نک بس سمجھاو آرام سان پھیل لازم گو وہ پھیل جو پھائل پر پورا ہو جیسے بون احمد گیا احمد گیا احمد گیا گیا بون شامد آیا شامد آیا اچھوانان پھیل لازم اچھوانان پھیل لازم یون چھ کام کسن چھ کام کر یہ شامد صوبن کر یہ احمدن پھائل بنیو شامد کام کرن وول بنیو شامد کام کرن وول بنیو احمد پیا گو پھیل متحدی جو پھائل اور محمول سے مل کر پورا ہو جیسے بون نصیر صاحب نے سہیل صاحب کو روٹی دی یا بون نصیر صاحب نے سہیل صاحب کو مارا پھائل کس لائن وول کس نصیر صوب لوئن کمس سہیل صوبس نصیر صوب بنو پھائل سہیل صوب بنو محمول قرآنن ون یزکیہم کہما ون مشن مرد سن ضرورت کی مشن اہل اللہ ہن ضرورت کی مشن صوفیا کرام ہن ضرورت کی مشن صحبت ضرورت کی بدپس چین پھیل لازم کی چی پھیل متعدی سبحان اللہ اچھی ضروری ایک سن بے ضرورت یزکیہم حضورن متعلق رب فرماون حضور کرن یمن پاک تلاوت کر حضورو پاک کر حضورو علم دیت حضورو حکمت دیت حضورو تلاوت رتن وال بنی قرا تلاوت رتن وال بنی حفاظ اور علم رتن وال بنی علماء مفسرین اور سنت رتن وال بنی محدثین یمو یہ ذمہ داری پاری ہس پنن سرن پہ یہ امت یہ ہند لفظ تنازت نشتاق کریں دلن تسبیح کروں یمن من محبت تے شکراؤں تم من شمنان صوفیاء شمن شمنان صوفیاء مثلاً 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 مفتی صوبس کرو سوال مفتی صوبس مفتی صوب بعض شس نماز لگا اللہ اکبر شس کرن ین میں نماز نبر یاد پیوان تشم نماز من یاد پیوان تشم نماز من یاد پیوان بہت سس روئی کران قبلس کن مگر دل سمن گسان قبلس کن کے دل چم آسان بازرن نزان مفتی صوب دبی نبرس وزوس منز گز فرز نماز منز گز فرز رکات گز شاسرس سجد گز ش دادا گز ش قیام گز ش جلسہ گز ش قومہ گز ش کائنات بڑ مفتی دی جواب کہ میں نے سوال جواب نماز کی پوش پڑھ میرے گاؤں کی چون روئے سراب قبلس کن بس دبان مفتی سو روئے چن سگرت قبلس کن میں سراؤ دل دبان دل کا طبیب میں نہیں ہوں میں دل کا علاج نہیں کر سکتا ہوں تو مفتی صاحب تیرا کام کیا ہے فرمایا میرا کام ظاہر ہے تو میں کہاں جاؤں مفتی صاحب جلا کے بولا میرا
تو بات کرتا ہے، جس میدان کی تو بات کرتا ہے، وہ مفتی اہل کرام کا میدان نہیں ہے، وہ علماء کا میدان نہیں ہے، وہ مبلغین کا میدان نہیں ہے، پھر کس کا میدان ہے؟ کہا جن اہل اللہ کا وہ میدان ہے، ان کے سردار کا نام شاہی جیران ہے، سردار سنا شاہی جیران۔ اللہ اللہ کہتا ہے وہ سمجھ ہائے یوہی گو حنفی مسلک، حنفی مسلک بلند آواز، حنفی مسلک صوفی مشرق، صوفی مشرق یہ نار گو مسجد، امیر شریعت، مفسر قرآن، تقریباً اکیس دست رمضان کتاب مصنف سید محمد قاسم شاہی بخاری بھائی پر رحمت اللہ، یا تمو نقل کر تن گو کشر سے نار مسجد، نار تھے یاد جوانو یہ نار گھس موجود ہنفی مسلک، ہنفی مسلک صوفی مشرب، مشرب ہنفی مسلک صوفی مشرب، مشرب ہنفی مسلکس مز کیا چھو سوچ ظاہر سنبھالان، صوفی مشربس مز کیا چھو سوچ باطن سنبھالان۔ سبحان اللہ، تمے فرمو خدا یس میں آئے تم مبارک بڑھنے تھی پر بسم اللہ یا ایھا الذین آمنوا اتقوا اللہ، اے بھائی مانو تقوا کریو اختیار، زمان دے تقوا کریو اختیار یعنی پرہیزگار بنو، کیا بنو؟ پرہیزگار۔ خدائی پرہیزگار بن مگر کن وٹ پک تو پرہیزگار بن، ڈاکٹر بننس الگ بات، انجینئر بننس الگ بات، پروفیسر بننس الگ بات، بینک مینیجر بننس الگ بات، سائیکالوجسٹ بننس الگ بات، ڈی ایس پی بننس الگ بات، صحیح چھا، پائلٹ بننس الگ بات، جہاز کر تم حکم پرہیزگار بن مگر کن وٹ بن، فرمو ون وکون ترجمہ اولیاء تمام مفسرین لکھان، تمام مفسرین اتن مراد اولیاء، اتن مراد اولیاء، دوست مرد سان سورواز پرن تو سورواز بولن نا نا سر کتاب سر نماز پر کتاب پر نماز پر واس پر واس گو مگر وقونو مع الصادقین، روح المعانی سے تفسیر از برو تقریبا زاد وری لکھنام تم لکھن خالدوہم لتکونو مثلہم، ات آیتس تلکن لکھن تفسیر دپن خالدوہم، بدمو مثال خالدوہم کیا گو آب کیا چھو آب تت سمجھو، بسم اللہ تت سمجھو بیچا دن آب کے کن مز چھا آب وچھو خلط کت چھ ونان خلط، خلط کیا چھو آب، یہ آب اگر یت سے تھو دپو آب چھ آبس
سۭتۍ سۭتۍ خلط ونہوس نہٕ کینٛہہ. ییٚلہِ بہٕ ییٚمہِ منٛز ترٛاو یَتھ آب نوٚن نیرا نہ حظ ہُہ کُس چھُ تہٕ یہِ کُس چھُ اَتھ چھِ وَنان خلط. روح المعانیَس منٛز لیٚکھِتھ دَپان یِتھٕے پٲٹھۍ رَل اولیاء سبحان اللہ یِتھٕے پٲٹھۍ رَل اولیاء دوٚپُس پَتہٕ کیاہ گژھن دَپان یہِ تکوٗنو مِسلا ہُم ژٕ تہِ بَنکھ تِہنٛدی پٲٹھۍ ژٕ تہِ بَنکھ تِہنٛدی پٲٹھۍ کَتھ سَمجھ چھِ مگر صحبت کَر اِختیار صحبت کَر سَر ترٛاو سا نِش کٲنٛسہِ مَردَس دَردِ کِس پَردَس جوانو مرد حق سونیا اولین فرصتس منٛز ژھٕنُن مرد حق ییٚمہِ سٕنٛدِ صحبت سۭتۍ تُہۍ کمال کٔرِو حٲصِل تمنٮ۪ن بانن منٛز مہ بِہِو تمنٕے لایو ژوٗرن منٛز مہٕ بِہِو ژوٗرٕے بٔنِو خالہِ تُہُم یہِ تکوٗنو مِسل حدیث بوٗزِو تٔمِس فرماوان مےٚ باسان نِندٕر کھٔژوٕ نِندٕر کھٔژوا ترٛا اَکہِ لَٹہِ پٔرِو یا حیُّ پٔرِو وۄنۍ دۄیہِ لَٹہِ پانے جزاک اللہ فرماوان تایدار دَپان اِنسان چھُ آسان دوستہٕ سٕنٛدِس دیٖنَس پٮ۪ٹھ یعنی دوس چھُنا أمِس سۭتۍ سۭتۍ أمِس چھُنا دوستہٕ سٕنٛز صحبت یُس أمِس دوستَس دیٖن آسہِ سُے آسہِ أمِس تہِ دیٖن حضوٗر فرمان حضوٗر فرمان پرٛٮ۪تھ کانٛہہ پَکان یُس نا صحبت تَباہ تہٕ برباد کَرِ بُرٕ صحبت کیٛازِ اِنسانَس چھُ آسان دوستہٕ سٕنٛدِس دیٖنَس پٮ۪ٹھ مگر تۄہہِ بُخاری شریٖفُک حدیٖث بیان صحبتَس کوتاہ اَثر چھُ پَتہٕ یِمہٕ بہٕ اہل اللہ ہِنٛدِ صحبتَس کُن دَرِ یوکُن أسۍ ذِکِر کَران چھِ ییٚمِچ صحبتُک اَثر بوٗزِو بُخاریُک حدیٖث فرماوان حیات النبی صلی اللہ علیہ وسلم نِدٕر ما کھٔژوٕ بیٚیہِ وَنہو بہٕ یہِ نہ مَزٕ موٗجوٗب بوٗزِو یہِ نہ لُطفہٕ موٗجوٗب بوٗزِو تَتھ سَمجھنہٕ موٗجوٗب تَتھ پٮ۪ٹھ کَرو ٹھیٖک چھا حدیٖث بوٗزِو وَل فخر وَل خُیلاء فی اہلِ الخیل والابل حضوٗر فرماوان یُس گُرۍ چھُ رَچھان گُرۍ بیٚیہِ اوٗنٛٹ گُرِس تہٕ اوٗنٛٹَس منٛز چھُ آسان ہم ہے پٔچھُس فرماوان یُس گُرۍ رَچھِ اوٗنٛٹ رَچھِ تٔمِس چھُ تِہُنٛد اَثر پٮ۪وان سُہ چھُ فخر کَران یہِ کٕہٕنٛدِس صحبتَس اَثر گوٚو گُر تہِ پایہِ اَثر اوٗنٛٹ تہِ پایہِ اَثر فرمان فرمان یُس تیٖر رَچھِ ژھاوٕلۍ رَچھِ تٔمِس منٛز چھُ نَدامَت آسان تٔمِس منٛز چھُ سُہ چھُ تٔمِس ہُمَن جانوَرَن ہُنٛد ییٚلہِ اوٗنٛٹ کَرِ اِنسانَس اَثر کُر کَرِ اِنسانَس اَثر مےٚ وَن تا یُس علمدار سٕنٛدِس روزَس گُرِس چھا اَثر تہٕ علمدار سٕنٛدِس سایَس چھُنہٕ اَثر
ہاے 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 گُر شاہ اسد شاہی چلن سن سایہ چھن اثر گُر شاہ اسد تہ اہل حق سن سایہ چھن اثر علامہ دپن علامہ دپن مجدد اثر اللہ اکبر تقدیر میں ناکام آتی ہیں تدبیر نہ شمشیر جو ہو سو کی یقین تو کٹ جاتی ہے زنجیرے شعر اکثر غلط پران شعر یہ پہ یہ پران درو اسلام کوئی اندازہ کیا کر سکتا ہے ان کے زور بازو کا نگاہ مرد مومن سے بدل جاتی ہے تقدیر سبحان اللہ پاک پھیل متعدی پھیل متعدی پانے ہیکن پانس پاک کرت یوتان بیاہ پاک علمدار علمدار رحمت اللہ تعالی قرآن زان زیادہ بزاد کن علمدار حدیث زانے زیادہ چکن بکن علمدار مولوی زانے زیادہ حدیث کن علمدار کیا کر ہر دس سوری وائی پت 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 صاحب دس کرس پاک کرن وول گژھِ ییٚلہِ أسۍ تٔمۍ سٕنٛز صحبت کرو حدیث چھُ واریاہ لَٹہِ بوٗزمُت مےٚ چھِ اَمہِ حدیٖث کہِ شرح منٛز وَنٕنۍ اکھ کَتھ کُس کُس دَپان بہٕ بوزُس اَتھ مُتعلِق تھوٚد پَنٕنہِ دَہان سۭتۍ ؤنِو زٕ ؤنۍتو یِمن دَہانن خۄش گژھِ ہا میون یہِ پھُٹمُت دِل کُس کُس دَپان قبوٗل تھٲیِو زیادٕ وقت ہٮ۪کو نہٕ بہٕ دِتھ کینٛہہ مےٚ اوس لاگہِ 9 بجے کَر اِختِتام پَتہٕ پَرو دروٗد سلام تہٕ پَتہٕ پَرو نٮ۪ماز تہِ نیرو کیٛازِ حالات چھِ ساتھ دِوان کینٛہہ اَسہِ چھُ اِسلام آباد واپَس اسی لیے صحبتُک اَثر تۄہہِ آوٕ سَمٕجھ صحبت بغٲر لَگو نہٕ حدیٖث بوٗزِو یہِ چھُو تۄہہِ بارہا بوٗزمُت یہِ چھُ بُخاری مُسلِمَس منٛز تٔمۍ شخصَن کٔژ قتٕل کَرے آیہِ تۄہہِ یہِ کٔژ پَتہٕ کَس گٔیو عٲلِمَس پرٛژھِنۍ ہے وَن حظ وَن حظ عٲلِمَس پرٛژھِنۍ میون توبہٕ گژھِ ہا قبوٗل تٔمۍ کیٛاہ ووٚن أمۍ کیٛاہ کوٚر قتٕل سُہ تہِ قتٕل کٔژ گٔے مےٚ چھُ حدیٖثَس منٛز پوٚرمُت حظ حدیٖث پاکُک مفہوٗم چھُ حدیٖث پاکُک مفہوٗم چھُ یُس بےٚ گۄناہ قتٕل یی کَرنہٕ فرماوان سُہ تُلہِ قیامتُک دۄہ خوٗن بٔرِتھ پَلو یِمَے پَلو ہٮ۪تھ بیٚیہِ آسٮ۪س خوٗن وَسان جِسمَس گژھِ خۄدایَس برونٛٹھ کُن دوٚپُس خۄدایا کَر میون فٲصلہٕ اور قیامتُک دۄہ یی گۄڈنیُک فٲصلہٕ کَرنہٕ یُس گۄڈنیُک فٲصلہٕ یی قیامتُک دۄہ کَرنہٕ یُس بےٚ گۄناہ قتٕل آسہِ آمُت کَرنہٕ بیٚکِس حدیٖث پاکُک مفہوٗم چھُ مےٚ چھُ پوٚرمُت بیٚکہِ حدیٖث پاکُک مفہوٗم چھُ اگر أکِس شخص سٕنٛدِس قتلَس منٛز آسمانٕچ مخلوٗق تہٕ زٔمیٖنٕچ مخلوٗق آسہِ شٲمِل سٲرٕے مخلوٗق
أكسي نسكات لسمز فرموان الله تعالى ترأي تمسي أكسي شخص جنتس باكين ترأي سيدي قتل انكس گئی ہاں بڑی وان ہاں صحبت کا اثر بوز موکو دراو بے گستی کو اور تو سی آس تے کم قتل پوجو پوجو نماز زبستی کت زبستی اصل پٹ بوجھ مے چھ اکی کتھ ون نے مز نماز زبستی اکس بستی اس نام نصارا نصارا یوس اولیان ہز بستی سبحان اللہ کمن ہز اولیان بے بیجو ہشار زون دو اچھا وارے تھکاوٹ بس محسوس کران می میل ہوس یہ کمن ہز بستی ہس اولیان اتھ کے نام نصارا نصارا بیاکھ بستی اس اتھ لری یم سائیڈ بدکارن ہز بستی اتھ اس ناو کفارا کفارا بخاری شریف اس چھ شرح اسہ نش اس ایڈیشن اس تہ چھ ژۄدہن جلدن مز فتح الباری فی شرح صحیح البخاری حافظ ابن حجر اسقلانی سن یمس اکھ لچھ حدیث اس سندن مدنن زبانیا سبحان اللہ سُہ لیکھان اتھ حدیثس تلہٕ کَنہِ تُہۍ چھُوا ییٚتہِ أمۍ دوٚپ بہٕ گژھٕ وۄنۍ توبہٕ کرنہِ تتھ بستی منٛز ییٚتہِ تٔمۍ سٕنٛز ٹٲٹھ چھِ صحبتُک اثر بوٗزِو ییٚتہِ تٔمۍ سٕنٛدۍ ٹٲٹھ چھِ قتل کَتہِ کٔرمٕتۍ گۄناگارا دامن رٹھ کٲنٛسہِ ہُنٛد دامن رٹھ کٲنٛسہِ ہُنٛد دامن دامن رٹھ کٲنٛسہِ ہُنٛد اَمہِ بغٲر چھُ یہِ چارٕ کانٛہہ دامن رٹھ کٲنٛسہِ ہُنٛد جوانو دامن رٔٹِو کٲنٛسہِ جوانو مرد حق ژھٲنڈوُن تٔمۍ سٕنٛز صحبت کٔرِو اختیار یہِ گُزریو وتہِ منٛز یہِ تہِ چھو تۄہہِ پتہ مر گیا فرشتہٕ آے ثوابٕکۍ تہِ عذابٕکۍ تہِ رحمتٕکۍ تہِ عذابٕکۍ تہِ رحمتٕکۍ فرشتہٕ دپان موت چھُنہٕ أمۍ سٕنٛدِس اِختیارَس منٛز یہِ اوس درٛامُت توبہٕ کرنہِ احد اللہ بستی أمۍ ساو اچانک موت موت اوسُس اِختیارَس منٛز کیس تہِ نِمہون أسۍ عذابٕکۍ فرشتہٕ دپان چوٗنٛکہِ وُنہِ اوس توت وادنے أمۍ چھِ کٔرمٕتۍ ہَتھ قتل اس لیے نِمہون أسۍ اللہ تعالیٰ ہن سُہ ترٛیٚیِم فرشتہٕ فٲصلہٕ کرنہِ تٔمۍ فرمونکھ بوٗزِو قیسو بینہما فرمونکھ یۄس یہِ زٔمیٖن چھُ زٔمیٖن یورٕ چھُ بدکارن ہٕنٛز بستی یورٕ چھُ اہل اللہ ہٕنٛز بستی یہِ چھُ منٛز باغ کتٮ۪ن تانۍ گُزریومُت تُہۍ مینِو سا اگر زیادٕ فٲصلہٕ اہل اللہ ہٕنٛز بستی کُن اوس تیٚلہِ نِن أمِس عذابٕکۍ فرشتہٕ تُہۍ چھُوا ییٚتہِ اگر تُکُن کم فٲصلہٕ اوس تیٚلہِ نِن أمِس سمجھی آوُ تیٚلہِ دِیِو مےٚ جواب مےٚ گژھِ مُطمعیٖن گژھُن کِنہٕ تۄہہِ آوُ سمجھ اگر اہل اللہ ہٕنٛز بستی کُن کمٕے اوس تیٚلہِ کم نِنس رحمتٕکۍ اگر اہل اللہ ہٕنٛز بستی کُن زیادٕ اوس تیٚلہِ کم نِنس اتھ چھِ ونان فتح الباری یس منٛز چھِ لیکھِتھ فضلن فی صورت عدل دپان اتھ چھِ ونان عدلہٕ کِس صورتس منٛز فضل کرُن عدلہٕ کِس صورتس منٛز فضل کرُن یِمو لٲج نہ زٔمیٖن مینٕنۍ ہُپٲرۍ فرمو خۄدایَن زٔمیٖنس فرمونس تقرر یۄس اولیاہن کُن زٔمیٖنُک حِصہٕ اوس نہ اولیاہن ہٕنٛز بستی کُن تتھ فرمووُن تقرربی یِکُن پکھ یِکُن پکھ وٹنہٕ یہِ وٹنہٕ نزدیٖک یہِ یۄس بدکارن ہُنٛد بدکارن ہٕنٛز بستی کُن حِصہٕ اوس تتھ فرمووُن تبادی دوٗر گژھ سمجھی آوُ نہٕ شاید ہُتھ کیاہ فرمووُن نزدیٖک
یتھ کیاہ فرمووُ نتیج کیاہ گوٚو لاسٹس یہِ کمو نیوٗ یۄس مےٚ کتھ چھِ وَنٕنۍ سۄ چھِ وٲنۍ یوٗتاہ فضل کوٚر أمِس خۄدایَن ہَتھ قتٕل کٔرِتھ یِم ہَتھ قتٕل کٔرِنۍ تِم تہِ تٔمۍ سٕنٛدی بنٛد میانہِ خۄدایا اَکہِ سایڈٕ ہَتھ قتٕل تِم تہِ چٲنی بنٛد بیٚیہِ سایڈٕ اکھ بنٛد أمۍ سٕنٛدِ خٲطرٕ یوٗتاہ اِنتِظام سبحان اللہ أمۍ سٕنٛدِ خٲطرٕ یوٗتاہ اِنتِظام اِنتِظام دروٗد شریٖف پٔرِو خۄدایا وَبا ہُم ہَتھ چانی بَن یہِ اَکھ شوق ہَتھ قتٕل کٔرِتھ وٕنہِ کٔرٕن نہٕ کامی یوٗتاہ اِنتِظام زٔمیٖن اَننٲوتھن نَستی اَتھ کیٛاہ وجہ حافظ ابن حجر عسقلانی لیکھان دَپان فنا سترہی نہوہا ییٚلہِ أمِس باسیو بہٕ مَرٕ أمۍ دوٚپُس خۄدایا بہٕ واتَے نہٕ چانٮ۪ن ٹاٹھٮ۪ن ہِنٛدِ بٔستی منٛز کینٛہہ وۄنۍ کیٛازِ بہٕ لوٚگُس وۄنۍ مَرنہِ أمۍ کوٚر مَرنہٕ وِزِ پَنُن سیٖنہٕ نہٕ قبلَس کُن کینٛہہ پَنُن روے نہٕ قبلَس کُن کینٛہہ أمۍ کوٚر پَنُن سیٖنہٕ اولیاء اللہ نِزِ بٔستی کُن خۄدایَن دوٚپنَس میانٮ۪ن ٹاٹھٮ۪ن ہِنٛدِ بٔستی کُن سیٖنہٕ کَرَن والیو ہَتوَے قتٕل کَرٕنۍ کوٚرُن بٔشتی کُن یُس وۄنۍ دامنٕے رَٹہِ ہے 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 یُس وۄنۍ دامنٕے رَٹہِ یُس وۄنۍ کٲنٛسہِ ہُنٛد قدمہٕ نازٕے رَٹہِ تۄہہِ چھو شاید نِنٛدرٕ کھسان یُس وۄنۍ کٲنٛسہِ مَردَس فِدہٕے گژھِ یُس وۄنۍ کٲنٛسہِ مَردَس گژھِ یُس وۄنۍ کٲنٛسہِ مَردٕ سُنٛد آشی بَنہِ یُس وۄنۍ کٲنٛسہِ مَردٕ سُنٛد موتٕے بَنہِ تٔمۍ سُنٛد عالم کیٛاہ آسہِ أمۍ کوٚر سیٖنَے یوت تۄہہِ چھُوا بوزُن ڈاڈو برٛونٛہہ صحبت کیٛاہ گوٚو أمۍ نہ کٔر صحبت اِختیار کینٛہہ أمۍ کوٚر مَرنہٕ وِزِ سیٖنَے یوت تَتھ بٔستی کُن دوٚپنَس یِم چھِم ییٖتیٛاہ دو یِم چھِ ییٖتیٛاہ تھزُر تہٕ بَجرٕ وٲلۍ مےٚ بَنٲے یِمَن چھِم تِم مُقامات عطا کٔرۍمٕتۍ یِمَن چھُ سُہ کوٚرُن یِم چھِم تیٖتیٛاہ پَسنٛد مولانا روم لیکھان شاید نِنٛدٕ مےٚ پوٚر حدیٖث مولانا روم لیکھان دَپان کٔنٛڈۍ کوٚر دُعا وٕچھ مولانا روٗم کِتھ پٲٹھۍ سَمجاوان کٔنٛڈۍ دوٚپ کایِنات کہِ خۄدایو خلقن ہِنٛدۍ آب چھُپاوَن والہِ خۄدایہِ خلقن ہِنٛدٮ۪ن آبَن پَردٕ کَرَن والہِ بہٕ چھُس کوٚنٛڈ میٲنِس آبَس تہِ کَرٕ پَردٕ دَپان ییٚلہِ أمۍ کٔنٛڈۍ ووت أمِس کیُتھ پَردٕ کوٚرُن اَتہِ کٔنٛڈِس پٮ۪ٹھ کھولُن پوش سبحان اللہ کٔنٛڈِس پٮ۪ٹھ کیٛاہ کھولُن پوش باغوان چھا یہِ کوٚنٛڈ کَڑان نٮ۪بر نہ حظ باغوان چھا چَمنہٕ منٛز کوٚنٛڈ کَڑان نٮ۪بر کوٚنٛڈ کَتھ سۭتۍ پوشَس سۭتۍ پوشَن چھُ تھوٚومُت سُہ پانَس تَل سبحان اللہ پوش چھُس پٮ۪ٹھٕ سایہِ تَل چھُ کوٚنٛڈ مےٚ دوٚپ باغبانَس مےٚ دوٚپمَس چَمنَس منٛز سَجہا پوشی یوت کوٚنٛڈ کٔڑزِ ہا نٮ۪بر دَپان نہ کَڑہَن نٮ۪بر
اتنا ساي كرمت پوشن سبحان الله سبحان الله دپن گنہگار چھکا سبحان اللہ چھکا سبحان اللہ تم مرد حق سن دامن سان سبحان اللہ مرد حق جنت ستاری خدا اس کرام عرش خدایا ا دامن ستاری بدکار چامت رب فرماون پر باغ بان بلا تشبیہ بلا تشبیہ پوش کس دامن ستر کنسن نبر کڑان تے پٹ کڑان نبر سولی سن دامن تن گنہگار دی نبر کے سبحان اللہ یوت ولی توت گنہگار سبحان اللہ چھ صحبت کیا چھ صحبت صحبت کریو تی یار صحبت صحبت چونکہ یوتا مواد میں یت پر جمع چھ کرمت سوری حق نہ بیان کرت کی تیل چھ کا اپور بہن بکر کون کے لوڑ کیس میں کو دلس اطمینان جمان نائی کا سمجھ صحبت کا تو ضروری چھ ملو وا اطمینان کن بہ چھس ونان نہ پوز ونیو نہ میانہ موجب ونیو اطمینان ملو وا ماشاء اللہ اکھ حدیث یہ چھ بخاری کل بخاری حدیث لفظ یہ اہل اللہ چھ جمع آسن اہل اللہ چندی وقت اور چھان بد وقت سہ بہان یمنی مس شوق سہ بہان یتھے پہ یمنی مز تمس آسان کام کی وچان سہ اہل اللہ ہز مجلس سہ بہان اتی پہ خواجے خواجہ گان خواجہ معین الدین چشتی جادوگر وول نالن وارکس ٹاسوان سبحان اللہ تمس گز جادوگرس کھسن شرارت دپن نا پورے ہندوستان تھون قیامت کس صبح تین سبق دپنک ولی سن صحبت کیا کت نالن وورنم خاج صب ٹاس ام کم یوتا اثر بنوس مسلمان سبحان اللہ سبحان اللہ مسلمان پھرش تہ واپس کھان وری تعالیٰ اس پھلن مجلس من اہل ذکر اہل اللہ ہز مجلس من اہل ذکر رب چھ فرمان تم کر بہ یہ عطا یہ عطا یہ عطا یہ طویل حدیث یہ عطا تم سارے کور مے عزت عطا بخش مت تم عرض کر وری تعالیٰ توتاو اک شخص تمس ذکر ہند خیال صحبت خیال تمس کم ذکاوت رب چھس فرماوان منجلا سا بخاری لا یشکا جلی سکن رب چھس فرماوان تیما چوتیت تیما چوتیت اگر تیمان نش بیہی اوت کا سب بہن اور چھل بل وقت آسان کیا سسن بناوان بلائی تین فرماوان امس شخص سن ناو کھسان یمنی من سبحان اللہ امس نئے عملی ام نئے تم مجاہداتی کرمت بجمو مثال دین پر ام نئے سا ریاضتی کرمتی جکت پوٹ ووت اولیاء اللہنی سبس من فرمون حافظ ابن حجر اسقلانی فی جمیع ما یتفضل اللہ بہی علیہم تمن یہ کیسا روب تمن اولیاء جو عطا کرا تو سوری ہمس تہ کرا سبحان اللہ کیا دپن اکرام لہم دپن خدائے چھ ہمنی تھوان عزت سبحان اللہ خدائے چھ ہمنی تھوان عزت بہ دمو مثال تو دپیو ہتس علمدارن کر محنت کام بدکار شخص آو بیوٹ علمدارس نش سہ دیت تتھ لسٹس من لکھنہ مثال سی سمجھاؤ ہو ثابت گو تی حدیث سی تہ شرح سی مثال سی سمجھاؤ ہو کان شخص نے پنجا لشن بھائی پنجا لشن دیتس پانی پانی
توجہ چھا زین کن پوچھنا چھ پانے پانے محنت کن کر پانے پانے زون کن پانے مشقت کن کر پانے تو چھ پنس دوس سبحان اللہ سے کڑو گاری گئی أمس دوس أم كر گاڑی گاڑی کر أم گئی چھ نبر کنی رکھو یوت بن کرن نال مت تلا خاص سبحان اللہ پوچھ أمس ونان أمس گاڑی والس 500 لاکھ نے سے گاڑی سے کرت محنت تو شو یہ تو یہ کت کھول تہ فرنٹ سیٹس رپی چان یہ گاڑ چان تبن تل کیا گو دوستا سبحان اللہ می تو مس کی پٹ کھت ولی سن صفس دپن تیل کیا گئی صحبت سبحان اللہ پٹ گاڑ سے ہنسس کیا مگر دوستان واتن تہ گاڑ من اتے پٹ محنت چھن بنس کی مشقت چھس کی مگر یہ صحبت آشس صحبت آشس تیل کیا اس علمدار سے صحبت آشس سمجھ علمدار سے دی سبحان اللہ علمدار سے سمجھاوا اس کے لیے دوستو بزرگو میرے بھائیو ضرورت چھ صحبت بڑی بڑی ضرورت چھ صحبت ان منو سوری علم کاری کام بجمو مثال ٹینکر سن ٹینکر ٹینکر اس میں تیل چھ آسان کتا 100 لیٹر تیل چھ واتن تر 12 ہاں 12 12 ان سپت کر یہ ٹینکی من 12 لیٹر مگر بس نشان یہ کہ اس لکھ اس مکھ اس پیٹرول پمپ اس پیٹ تیل خریر لائن بس ہے اللہ سمجھیا ہوں نشان سبحان اللہ سبحان اللہ میں تو بس یہ چے پت کن چی 12 لیٹر سبحان اللہ تو پر یم چم بھائی بھائی انجن اس من شمن سبحان اللہ سمجھیا ہوں انجن اس من پھر بس یہ انجن اس من کت پٹ واتی ون یہ تیل دپن پان ہک نہ ترایت یہ ترایی پیٹرول پمپ وول ون میں انجنس مز تیل سبحان اللہ سبحان اللہ میں تو مس علم علم پر کوتا علم پر کوتا تم چی ساس بر لیٹر شانن پیٹ سبحان اللہ تم چی ساس بر لیٹر اگر سو علم دلس مز شی والن تو پریکٹیکل چی کرن تل چی کانشی ولی سن اتراتن سبحان اللہ جس دلس مز ترایی بیشک کاتمان سمجھاوا کت پٹ اللہ اکبر یہ چھ اکثر کتابن اندر چھ پر مچڑیا چڑیا تمی سمنن کو قاز چڑیا سچ روس کن پہاڑن مز آسن تچ روس کن پہاڑن مز پھول دیوان کتابن مز پر مچ بہ کتاب ہویت حقیقت رب العزت زانن روس کن پہاڑن مز ٹھول دیوان پتہ چھ ٹھول دت یوان ہندوستان پاکستان دپن یت پٹھ چھ سن کران توجہ روس کن پہاڑن مس پنن ٹھولن تک چھ تمو مس ساری بچ لیرا یل یوت دوری سر ہے کہ توجہ کرے ٹھول مس نیر ساری بچ یل ون ولی سن دل چھ بنا دا سن طرف توجہ کرے سبحان اللہ سبحان اللہ سبحان اللہ کوکر چھ ٹھولن پٹ بہوان سینہ چھ گرمی چھ دمن ٹھولن آبس بنن زو دیون کس چھس خدای مگر بہان سینہ چھ گرمی یتھے پٹ چھ مرشد مرد حق پنن سینہ چھ پنن پر چھ نور چھ وچ دیتاں پنن ستر سبحان اللہ تم چھ مرد دل گسن تو دوستو یس یسن چھو میون مرد دل گس زندگی سن بہ گس صرف رو روزن یت تہ وت تہ تہ کامیاب تمس صحبت کرن اختیار اہل اللہ ہنس اولیاء اللہ ہنس نتیجہ نیری شاش یت تہ کامیاب وت تہ کامیاب تہ تہ کامیاب اما علینا ان الولا یا نبی سلام علیکا سلام علیکا طرزس مز اس پرو سلام ساری کرن کوشش تہ طرزس مز سلام پر بڑ شوق سان پرزو کیا عدد پرو تو کرو اختتام انشاءاللہ
نبی سلام علیکا یا يا حبيب سلام عليك صلى الله عليك برا حياته النبي السلام يتد الله شكرا جمالا كرباً دلوك رويكم بلد رحسكم
padişahını harbiye yırmaz. Canım anday, ay cani cana sadır. Amen.